محترم ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پروگرام روبرو ہیتھ چھِ أسۍ بیٚیہِ اکہِ لٹہِ تُہنٛدِس خدمتس منٛز اکھ خاص شمار ہیتھ حٲضِر۔ ناظرین، أسۍ چھِ یتھ پروگرامس منٛز تِمن نامور، معروف تہٕ بہلہِ پایہِ شخصیتن سۭتۍ ہم کلام سپدان، یِمو ادبہٕ کہِ حوالہٕ، تنقید کہِ حوالہٕ، شٲعری ہٕنٛدِ حوالہٕ یا ترجمہٕ کہِ حوالہٕ جان تہٕ تھٮ۪کٕنۍ لایق کٲم چھِ کٔرمٕژ آسان تہٕ پنُن ناو چھُکھ نیشنومُت آسان تہٕ سُہ مقام چھُکھ آسان عوامس منٛز حٲصِل کوٚرمُت، ییٚمہِ سۭتۍ عوام تِمن یاد چھُ کران آسان۔ تہٕ آز چھِ اسہِ سۭتۍ تِژھٕے اکھ تھدِ پایہِ معروف شخصیت، یِم ادبی شخصیت چھِ، یِم اکھ قلمکار چھِ، یِم اکھ براڈکاسٹر چھِ، یِم اکھ ترجمہٕ کار چھِ تہٕ یِم اکھ قلمکار چھِ۔ میون مُراد چھُ جناب عابد حسین گوہر صٲب۔ گوہر صٲب چھُ ریڈیوَس سۭتۍ، دوٗردرشنَس سۭتۍ وابستہٕ۔ یِم چھِنہٕ، یِہٕنٛز پہچان چھِ آوازِ ہٕنٛز پہچان۔ لُکھ چھِ یِمن آوازِ سۭتۍ زانان، تِکیازِ یِمو چھِ تِم پروگرام ریڈیو کشمیر سرینگرٕ پٮ۪ٹھٕ نشر کٔرمٕتۍ، یِمو ناو چھُ کمومُت۔ تہٕ لُکن چھِ یِم سٮ۪ٹھاہ عزیز تہِ، تہٕ لُکھ چھِ یِمن سٮ۪ٹھاہ محبت چو نظرو وٕچھان، تِکیازِ یِمن چھُ قۄدرتن سۄ آواز، سۄ میٖٹھ آواز عطا کٔرمٕژ، یتھ اکھ پنُن اثر چھُ۔ تہٕ چوٗنٛکہِ کٲفی کٲم چھو تۄہہِ عابد حسین گوہر صٲب کٔرمٕژ، تۄہہِ آیہِ وِزِ وِزِ عزت افزٲیی کرنہٕ، تۄہہِ میلیو ایوارڈ تہِ۔ أسۍ چھِ تۄہہِ نِش یہِ زانُن یژھان، یہِ کتھ سلسلس منٛز آیہِ تۄہہِ عزت افزٲیی کرنہٕ یا ایوارڈ کتھ منٛز آو تۄہہِ دِنہٕ؟ مےٚ ووٚن تۄہہِ اوٚتن، بہٕ اوسُس ایز سپورٹس رائٹر تہِ لیکھان اوسُس بہٕ۔ بہٕ روٗدُس فٹ بال ایسوسیشنس سۭتۍ وابستہٕ، فٹ بال کھلٲڑۍ کٔرۍ مےٚ واریاہ کور۔ بہٕ روٗدُس پننِس بینکس منٛز تہِ میڈیا منیجر پننِس فٹ بال ٹیٖمس۔ پتہٕ جے کے بینکس؟ آ، پتہٕ ییٚمہِ ساتہٕ تہِ اسہِ آسہٕ آسان ایکٹیویٹیز، اسہِ اوس بینکس، جے کے بینکس فٹ بال ٹیٖم۔ اہن حظ، آ۔ تتھ فٹ بال ٹیٖمس سۭتۍ روٗدُس بہٕ میڈیا منیجر تہِ۔ تتہِ ییٚمہِ ساتہٕ تہِ ایکٹیویٹی آسان آسہٕ کُنہِ تہِ جایہِ، بہٕ اوسُس تِم کور کران، بہٕ اوسُس تتھ فیٖلڈس منٛز روزان، بہٕ اوسُس پتہٕ پریس ریلیز بناوان جموں کشمیر فٹ بال ایسوسیشن طرفہٕ تہِ تہٕ بینک طرفہٕ تہِ۔ بہٕ اوسُس پریس ریلیز بناوان دۄن لینگویجن منٛز، یہِ تہِ ٲس اکھ خۄداے سٕنٛز کریٖمی، بہٕ اوسُس ہٮ۪کان دۄشوٕنی لینگویجن منٛز لیکھِتھ۔ اچھا، اچھا، اچھا۔ تِکیازِ ییٚتہِ چھِ زٕ میٖڈیم اَسہِ میٖڈیہٕکۍ، اکھ چھُ انگلش، بیٚیہِ چھُ اردو۔ انگلش پٲٹھۍ چھِ اخبار نیران، اردو پٲٹھۍ چھِ اخبار نیران۔ بہٕ اوسُس دۄشوٕنی لینگویجن منٛز لیکھان۔ اچھا۔ گۄڈٕ انگلش پٲٹھۍ، پتہٕ اردو پٲٹھۍ، دۄشوے پریس ریلیز سوزان۔ سو، یہِ اوس اتھ ٲس زبردست کوریج میلان۔ تتھ بہتریٖن کوریج خٲطرٕ چھِ مےٚ ییٚتٮ۪س ییٚتٮ۪س تہِ پتہٕ فاینل لگان اوس تمہِ ٹورنامنٹُک، یتھ ٹورنامنٹس بہٕ کوریج کران اوسُس، تتہِ ٲسۍ ضروٗری تِم ٹرافی دِوان، مےٚ عزت افزٲیی کران۔ یا سرٹیفکیٹ تہِ ٲسِو دِوان؟ یا سرٹیفکیٹ دِوان، یا چاہے سُہ منسٹر اوس آسان، چاہے تِم بٔڑۍ بار، یوٗجولی ٲسۍ فاینلس پٮ۪ٹھ منسٹرٕے آسان، یِمو مےٚ ٹرافی دِژمٕژ چھِ، ییٚتٮ۪ن زَن میون ناو اعلان اوس گژھان، وۄنۍ ہسا یی ییٚتٮ۪س جرنلسٹ عابد گوہر، سُہ تُلہِ، سُہ ٲس اکھ بٔڑ بار حوصلہٕ افزٲیی۔ تہٕ تَمہِ وِزِ کیٛاہ ٲسِو محسوٗس کران پانَس؟ خوشی، خۄش اوس گژھان، خۄش اوس گژھان اِنسان، خۄش اوس، مگر تہٕ ریڈیو کشمیٖرَس منٛز تہِ چھو تۄہہِ عزت افزٲیی واریاہ زیادٕ سرٹیفکیٹ چھِ مےٚ ریڈیو کشمیٖرَس منٛز تہِ میجمٕژ، واریاہ سرٹیفکیٹ، ایپریسیشن لیٹر چھِ میجمٕژ لیکھنَس منٛز تہِ۔ مےٚ چھُنہٕ سپورٹس یوت کور کوٚرمُت کینٛہہ، نارمل کالم تہِ لیکھۍ مےٚ۔ بِلکُل۔ کشمیر ٹایمزس منٛز لیکھۍ مےٚ واریاہ کالم، ڈِفرنٹ کالم لیکھۍ مےٚ انگلش پٲٹھۍ، آ، کشمیر ٹایمزس منٛز لیکھۍ مےٚ۔ تہٕ عوامس منٛز سپدان اکھ پذیرٲیی حٲصِل، یۄس تۄہہِ یہِ کٲم کٔرٕو؟ آ، آ، سپدان چھِ، پذیرٲیی چھِ ضروٗر سپدان۔ ییٚمہِ ساتہٕ تُہۍ اصل چیٖز برونٛہہ کنہِ مارکیٹس منٛز ترٲیِو، تتھ چھُ مول یِوان، خریٖدار یِوان۔ یُس تہِ اصل چیٖز تُہۍ کٔرِو، تُہۍ کٔرِو کانٛہہ اصل چیٖز، تۄہہِ میلہِ۔ اگر 10 دُشمن تہِ آسن، 10 آسن دوست تہِ۔ دُشمن تہِ چھُ مجبوٗر گژھان پتہٕ تۄہہِ شاباش کرنس۔ تہٕ وٕنکیٚنس چھُ یہِ سلسلہٕ جٲری؟ یہِ سلسلہٕ چھُ وٕنکیٚس تہِ جٲری۔ اللہ تعالیٰ دِنو قدمن مٔزوٗرۍ، اللہ تعالیٰ تھٲینو یِہوٚے شوق تہٕ جذبہٕ تھٲینو موٗجوٗد۔ عابد حسین گوہر صٲب، تُہۍ چھِو اکھ بہتریٖن شٲعر تہِ، ادبس تہِ چھو تۄہہِ، کٲشرِس ادبس سٮ۪ٹھاہ خدمت کٔرمٕژ۔ أسۍ چھِ تۄہہِ نِش یہِ زانُن یژھان زِ یہِ شوق کِتھ پٲٹھۍ گوٚو تۄہہِ پٲدٕ، بہٕ تہِ سا کرٕ شٲعری، یوٗتاہ مصروٗف ٲسِتھ، یوٗتاہ کٲم چھو تۄہہِ کٔرمٕژ، چاہے سُہ جرنلسٹک حوالہٕ کرو، جرنلزم کہِ حوالہٕ کرو، یا ریڈیو کشمیر کرو، یا دوٗردرشن، تتہِ تہِ چھُ تۄہہِ لیکھمٕتۍ واریاہ سیٖریل تہِ چھُ تۄہہِ لیکھمٕتۍ، کٲم تہِ چھو کٔرمٕژ تتہِ، سٮ۪ٹھاہ مصروٗفِ عمل ٲسِو، تہٕ شٲعری کرنُک شوق کِتھ پٲٹھۍ گوٚو تۄہہِ پٲدٕ؟ شٲعری چوٗنٛکہِ اسہِ اوس، بہٕ چھُس زامُت ڈب سادات محلس منٛز۔ تتہِ اوس شٲعری ہُنٛد لوے کھوے گۄڈٕ پٮ۪ٹھ سارنٕے جوانن، مےٚ یوت اوس نہٕ کینٛہہ، واریاہن جوانن اوس۔ أسۍ ٲسۍ تتہِ تہِ اوس اَسہِ چلان، کاروانِ ادب ڈب اوس چلان، یا امہِ علاوٕ ٲسۍ أسۍ پانٛژھ شےٚ نفر تتہِ سمان ڈبس منٛز، ہم خیال۔ أسۍ ٲسۍ مُشٲعرٕ کران کمرن منٛز، کُٹھٮ۪ن منٛز، شالہارس منٛز۔ اچھا۔ شالہار تہِ ٲسۍ گژھان، ڈَبہٕ تہِ گژھان، شامن ٲسۍ گژھان اکھ أکۍ سُنٛد، پتہٕ ٲسۍ أسۍ مُشٲعرٕ کران، بوزناوان پنٕنۍ غزلہٕ، پنٕنۍ خیال۔ پتہٕ ٲسۍ طرح ترٛاوان، تَتھ سا کٔرۍ آز یَتھ طرحس یَتھ طرحس پٮ۪ٹھ کٔرِو غزلہِ نعت۔ آ۔ أسۍ ٲسۍ طرحی مُشٲعرٕ تہِ ڈَبس منٛز کران۔ تہٕ سُہ شوق روٗد چالوٗ پتہٕ، حالانکہِ فرصت ٲس کم، مگر چوٗنٛکہِ ییٚلہِ لیکھُن اوس کینٛہہ آسان، سُہ لیوٚکھ۔ مثلاً، مےٚ چھُ یاد، محرمس منٛز، محرمٕکۍ دۄہ ٲسۍ یِوان۔ نہ، گۄڈٕنیتھ چھُ بوزُن، یہِ گوہر کِتھ پٲٹھۍ چھُ تۄہہِ تخلص پانس تہٕ یہِ کٔمۍ چھُ تجویٖز کِنہٕ پانے؟ نہ، یہِ تھوٚو مےٚ رفیق مسعودی صٲبن۔ اچھا۔ رفیق مسعودی صٲبن، مےٚ ووٚن نا تۄہہِ ییٚمہِ ساتہٕ تُہۍ ٲسِو لیکھان ناو سید عابد حسین۔ ہاں۔ یُتھُے بہٕ رفیق مسعودی صٲبس نِش سُہ مزاحیہ ٹاک ہٮ۪تھ گوس، دوٚپُن، "ہتا، ژےٚ ووٚنُتھ اورٕ زیوٗٹھ ناو۔ اَتہِ چھُ شوٗبان ژےٚ قرآن شریٖف پَرُن، نعت خوٲنی پَرُن۔" اچھا۔ سید لڑکہٕ۔ دوٚپُن، "ژےٚ ہسا گوٚے"، أمِس اوس مجبوٗر غلام الدین مجید، دوٚپُن، "ژٕ گوٚو گوہر، نیر۔ ژٕ چھُکھ اَصٕل لیکھان۔ ژٕ گوٚو گوہر۔" یِہوٚے گوٚو دٔرِتھ۔ یِہوٚے گوٚو دٔرِتھ۔ رفیق مسعودی صٲبن چھُ مےٚ ووٚنمُت، "ژٕ گوٚو گوہر تہٕ نیر سا۔" پتہٕ تھوٚو ژےٚ قلمی ناوٕے گوہر۔ آ۔ ہُتہِ اوس اَسہِ محلس منٛز جوہر ٲسۍتھٕے۔ جوہر۔ مےٚ دوٚپ، چلو، مےٚ رلیو، بہرن رلے اَتھ سۭتۍ۔ بِلکُل، گوہر تہٕ بہر۔ ردیٖف تہِ رلیو۔ ردیٖف تہِ رلیو، اَتھ رلیو سورُے۔ بِلکُل، بِلکُل۔ تہٕ تَمہِ پتہٕ روٗد شٲعری، کٔر مےٚ کینٛژھا، غزلہٕ تہِ لیچھِ، مگر شٲعری چھِ یِوان لیکھنہٕ موضوٗعٲتی، ییٚمہِ ساتہٕ تۄہہِ سٹرایک کانٛہہ چیٖز کرِ، ژٕ چھُکھ شٲعر۔ پتہٕ چھِ ژےٚ الفاظ ژھانٛڈٕنۍ، پتہٕ چھُ ژےٚ وزن ژھانٛڈُن۔ نتہٕ چھُ پرٛٮ۪تھ انسان شٲعر تَمہِ وِزِ، ییٚمِس کینٛہہ بٔنِتھ یی، ییٚمِس کانٛہہ مُصیٖبت یی۔ سُہ لیکھِ پنٕنۍ خیالات۔ تَمہِ وِزِ چھُ واے واے کران۔ تہٕ وٕنکیٚنس چھِنہ وَنان ردیٖف، قافیہ، عروض گژھِ آسُن شٲعرس؟ ضروٗری چھُ یہِ، ضروٗری چھُ یہِ۔ وٕنکیٚن وٕچھِو، تیٚلے چھُ کلام شوٗبان، نتہٕ چھِ نہ، بہٕ چھُس کتھ کران، یہِ چھُ کلام۔ بس، یہِ گوٚو نثری کلام۔ اگر بہٕ یہِ ترٛاوَن کاغذس پٮ۪ٹھ، یہِ چھُ بنہِ نثر۔ اگر مےٚ یتھ سۭتۍ اتھ خوٗبصوٗرتی بیٚیہِ ہن تہِ دِنۍ اتھ خیالس، یِہوٚے گوٚو نظم۔ ییٚمہِ ساتہٕ نثرس خوٗبصوٗرتی یِوان چھِ، سُہ چھُ یِوان تتھ نظمہِ سۭتۍ۔ صحیح، صحیح، صحیح۔ گوٚو یُتھُے ژور لٲنہٕ بنن اکٲے لٲن، وزن دار، بہرمند، ہم قٲفیہِ، گوٚو نثر گوٚو ٹرانسفر دۄن لٲنن منٛز، گوٚو ژور لٲنہٕ بنن، 40 لٲنہٕ بنن زٕ لٲنہٕ شٲعرٕ سٕنٛز۔ یُس تھاٹ ژٕ ژۄن پیجن پٮ۪ٹھ لیکھکھ نثرس منٛز، سُہ تھاٹ یی أکِس شعرس منٛز شٲعرٕ سٕنٛدِس۔ سۄ چھِ خوٗبصوٗرتی اتھ شٲعری منٛز۔ تہٕ اتھ منٛز کُس کوٚروٕ تۄہہِ پنُن اُستاد حٲصِل، ییٚمۍ تۄہہِ یہِ بحر ہٲونو، ردیٖف ہٲونو، قافیہ ہٲونو، اَمِکۍ اوزان ہیٚچھنٲونو تُہۍ؟ نہ، یا وزن ہیٚچھنٲونو؟ ایز سچ نہٕ کانٛہہ، یِتھ پٲٹھۍ ہیٚچھنٲے نہٕ کٲنٛسہِ، کیٛاہ تام اوس خوٗنسٕے منٛز، مگر بُتھِ پیوٚو پتہٕ کلام، ییٚمہِ ساتہٕ پرُن اوس کُنہِ جایہِ، سُہ پیوٚو ہاوُن۔ مےٚ چھُ راہی صٲبس، ییٚمہِ ساتہٕ تہِ مُشٲعرس منٛز بُلاوان ٲسۍ، ژےٚ چھُے آز کلچر اکیڈمی یا ساہتیہ اکیڈمی خٲطرٕ یہِ کلام پرُن پنٕنٮ۪ن شٲعرن، بہٕ اوسُس کھوژان، وۄنۍ ہاوٕ بہٕ تہٕ اتھ منٛز گٔژھ نہٕ غلطی آسٕنۍ۔ صحیح۔ تہٕ راہی صٲبس چھُس بہٕ واریاہ لٹہِ گوٚمُت، مےٚ ہاو تہٕ حظ یہِ، یتھ کرو یِتھ پٲٹھۍ۔ تہٕ أمۍ شاد رمضان صٲبس ہاوِ مےٚ پننہِ کینٛہہ غزلہٕ، یتھ دِژ حظ نظر۔ تہٕ ییٚمہِ ساتہٕ اتھ ہاونس منٛز چھُ بیٛاکھ چیٖز اکھ، اسہِ چھُ نۄقُص اکھ کٔشیٖرِ منٛز، ییٚمہِ ساتہٕ اگر بہٕ چھُس نا ہاوان پننِس ہم پلہٕ یا پننِس کم وٲنٛسہِ شخصس یہِ عجیٖبٕے کیفیت چھِ گژھان زِ سُہ چھُنہٕ اتھ مُجرا دِوان، سُہ چھُنہٕ اتھ مُجرا دِوان۔ پتہٕ ما گژھِ احساس کمتری چھُ ییٚلہِ زن پانس کھۄتہٕ بوٚڑ نفر آسہِ نہٕ، سُہ چھُ مُجرا دِوان، سُہ چھُ دپان، أمۍ سُنٛد چھُ یہِ کمال، سُہ چھُ اینکریج کران۔ مگر ہم عصر تہٕ لۄکُٹ نفرس یُتھُے ژٕ ہاوکھ، سُہ چھُ دپان، کیٛاہ چھُ لیوٚکھمُت؟ یہِ مےٚ چھُ، نہ، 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 یہِ چھُنہٕ۔ ژےٚ پیٚیہِ وُنہِ ہیٚچھُن۔ آ، وُنہِ پیٚیہِ ہیٚچھُن۔ سو، یہِ چھُ ییٚتہِ اَسہِ رُجحان چھُ، یہِ چھِ پرابلم ییٚتہِ۔ أسۍ چھِنہٕ اینکریج کران بیٚیِس کینٛہہ۔ أسۍ چھِ بیٚیِس کٕٹھ کڑنس پٮ۪ٹھ، أسۍ چھِنہٕ بیٚیِس ہیٚچھناونس پٮ۪ٹھ تہٕ بیٚیِس حوصلہٕ افزٲیی کرنس پٮ۪ٹھ کینٛہہ۔ اگر سُہ بہتر تہِ آسہِ، مگر تَمہِ پتہٕ تہِ چھُ بیٚیِس وَنُن زِ تصحیح کرٕنۍ، نہ کہِ تنقیٖد کرٕنۍ۔ عابد حسین گوہر، تُہۍ روٗدِو کلچرل اکیڈمی سۭتۍ تہِ وابستہٕ، تُہۍ روٗدِو ساہتیہ اکیڈمی سۭتۍ تہِ وابستہٕ۔ واریاہ زیادٕ۔ تہٕ ٹرانسلیشن ساہتیہ اکیڈمی خٲطرٕ تہِ لیوٚکھوٕ تۄہہِ، ٲسِو ٹرانسلیشن کران۔ ہاں۔ تہٕ کیٛاہ کیٛاہ ٲسِو تُہۍ کران ٹرانسلیشن؟ واریاہن کلچرل اکیڈمی، ساہتیہ اکیڈمی اوس اصلی ٹرانسلیشن واریاہن پروجیکٹن کرُن نیٚبرٕ۔ تتھ منٛز ٲسۍ ییٚتہِ اَسہِ یِم زن کٲشرِ کنوینر ٲسۍ، زمان آزوردہ صٲب، تِمو نیوٗ حظ بہٕ اَکہِ دۄیہِ پھِرِ پانس سۭتۍ۔ نٮ۪بر گٔے أسۍ، شِلانگ گٔے أسۍ، بیٚیہِ تہِ گٔے أسۍ دۄن ترٛٮ۪ن جاین آوُٹ سایڈ سٹیٹ، ییٚتہِ زن مُختٔلِف لنگویجن ہٕنٛدٮ۪ن یُس اِنگلِشس منٛز گوٚمُت اوس، تِہُنٛد کلچر، سُہ اوس کرُن اَسہِ کٲشِر پٲٹھۍ ٹرانسلیٹ۔ اچھا، اچھا۔ پتہٕ ٲسۍ اَسہِ یِوان تِمن، سۄ ٲس بٔڑ کِتاب، تَمہِ کِتابہِ ہٕنٛدۍ شےٚ سٹوری ٲسۍ اَسہِ دِوان، یَتھ کٔرِو سا ٹرانسلیشن۔ اچھا، اچھا۔ اَسہِ کَرِ تِم تَتہِ ٹرانسلیشن نیٚبرٕ۔ اچھا، اچھا، اچھا۔ یِم زَن چھپیمژٕ چھِ، the missing tales چھُ اکھ خوٗبصوٗرت کہانی، تَتھ زمانہِ منٛز تِم اَسہِ ٹرانسلیٹ کَرِ کٲشرِس منٛز، یِم زَن چھپے تہِ پَتہٕ ساہتیہ اکیڈمی طرفہٕ۔ یا کلچر اکیڈمی اوس شُرۍ ادبس پٮ۪ٹھ اوس سیمینار اَسہِ، سُہ کوٚر اَسہِ ییٚتہِ۔ تَتھ منٛز تہِ کوٚر ٹرانسلیشن اَسہِ شُرۍ ادبہٕ، شُرۍ لیوٚکھ اَسہِ، لۄکٕٹۍ لۄکٕٹۍ نظمہٕ لیچھِ، تِم تہِ چھپے، تَتھ چھُ آتش صٲبن واریاہ کٲم کٔرمٕژ۔ بِلکُل، بِلکُل۔ تِم کَرِ۔ یا یِہنٛدٮ۪ن مُشٲعرن منٛز کٔر شرکت۔ تہٕ تُہۍ ٲسِو کلچرل اکیڈمی منٛز تہِ مُشٲعرٕ کران؟ ہاں، تِم، ییٚمہِ ساتہٕ تِمن اوس آسان مُشٲعرٕ، تِم ٲسۍ مےٚ بُلاوان، چاہے کُنہِ تہِ جایہِ اوس آسان، ضلعہٕ سطحی مُشٲعرٕ یا کانٛہہ مُشٲعرٕ، تہٕ تِم روٗدۍ کران۔ اَمہِ علاوٕ پتہٕ اوس اَسہِ محرم اوس یِوان، مےٚ ٲسۍ پانے زَن وۄتھان یِم قلم، بہٕ اوسُس لیکھان کینٛہہ نتہٕ کینٛہہ نوحہٕ اوسُس بہٕ لیکھان۔ تہٕ یہِ تہِ اوس لۄکچار پانہٕ پٮ۪ٹھَے۔ تہٕ چوٗنٛکہِ یُس زَن اگر أسۍ تُہنٛدِ خانوادٕچ ذِکِر کرو، یہِ چھُ روٗدمُت کٲشرِ مرثی رسٲیی ادبس سۭتۍ وابستہٕ۔ تہٕ کٲفی خدمت چھِ تُہنٛدِ خانوادن اتھ کٔرمٕژ۔ بِلکُل۔ تہٕ اگر أسۍ کٲشرِ مرثی ہٕنٛدِ حوالہٕ کتھ کرو، تہٕ تۄہہِ تہِ چھُو اتھ پٮ۪ٹھ قلم زنی کٔرمٕژ۔ تۄہہِ چھُو مضموٗنہِ کیٖمیاہس تہِ ترجمہٕ کوٚرمُت انگریزی زبٲنۍ منٛز۔ تہٕ سُہ کیٛاہ ترجمہٕ چھُو تۄہہِ کوٚرمُت؟ تہٕ یہِ خیال کِتھ پٲٹھۍ وۄتلیو تۄہہِ؟ اصلی اوس، مےٚ اوس گرِ بابہٕ صٲب تہِ، پیٚتٕر زٕ تہِ مرثی، مےٚ ووٚن، گٔنٛگ گٔنٛگ اوس اَسہِ ہر وِزِ گرس منٛز چلان۔ یعنی ماحول اوس۔ ماحول اوس مرثین ہُنٛد ماحول۔ مےٚ ییٚلہِ فادر گُزریو 2010س منٛز، مےٚ گنیو یہِ ماحول، مےٚ دوٚپ، کیٛاہ تام چیٖز ژوٚل اَسہِ گرٕ منٛز۔ ژھریر گوٚو کیٛاہ تام۔ ژھریر گوٚو۔ مےٚ گوٚو مرثین ہُنٛد زبردست احساس۔ مےٚ لاجہِ یِم بیاض پرنہِ۔ اچھا۔ یِمن نہٕ کُن تیٖتِس کالس اوس نہٕ ژٕ بیاض پران کینٛہہ؟ نہ، نہ، مےٚ ٲس نہٕ فرصت یِوان۔ بہٕ اوسُس نہٕ بیاضن کُن گژھان کینٛہہ۔ مےٚ آسہٕ نہٕ مرثی سمجھ تہِ یِوان۔ تیٖتِس کالس بہٕ اگر ٹوٹھ پرِ ہے جنت گار۔ مجلسن منٛز ٲسِو گژھان؟ گژھان اوسُس، گژھان اوسُس۔ مگر اکثر بیشتر اوس نہٕ تیوٗت رُجحان اوس نہٕ کینٛہہ۔ مگر ییٚتہِ ساتہٕ مول رحمتِ حق سپُد، سید حسین صٲب، سُہ اوس زبردست، اکھ اوس تِمن وزن سارنٕے مرثین اصل، بیٚیہِ اوس تِمن حلقہٕ تہِ اصل، میوٗٹھ، بیٚیہِ اوس درد تہِ تِمن۔ یعنی ذٲکِر ٲسۍ تِم۔ ذٲکِر حسین بہتریٖن، ٲسۍ۔ بہتریٖن ذٲکِر ٲسۍ۔ یِم زن پتہٕ لُکھ ٲسۍ ونان، یا تِم ٲسۍ تہِ ٲسۍ، تٔمِس اوس اکثر بیشتر ییٚتہِ آسان دعوتن پٮ۪ٹھ۔ سُہ ییٚلہِ گُزریو، مےٚ گوٚو اکھ احساس یہِ زِ یِمن مرثین کُن پزِ مےٚ توجہ دیُن، مےٚ چھُ حق یِہُنٛد، بہٕ چھُس پلیومُت یِمنٕے پٮ۪ٹھ۔ بِلکُل۔ تہٕ پرورش تہِ أمۍ سۭتۍ۔ پرورش تہِ اَمے سۭتۍ سپٕزمٕژ۔ تہٕ مےٚ اوس پتہٕ یاد، میون مول اوس اکثر گُنگُناوان مضموٗنہِ کیٖمیا۔ اچھا، اچھا۔ سُہ اوس گُنگُناوان مضموٗنہِ کیٖمیا، مےٚ چھُ یاد، سُہ اوس اَسہِ بٲے بارنٮ۪ن دۄن رٹان پانس نزدیٖک؟ پانس نزدیٖک۔ پتہٕ اوس سُہ اکھ مِصرٕ گُنگُناوان۔ مےٚ چھُ یاد، سُہ اوس ونان، "وندٕ مو رتھ تُہنٛدۍ مُصیٖبت زانٛہہ نہٕ ہٲوۍنم خۄدایے۔" اوہ، اوہ۔ وندٕ مو رتھ تُہنٛدۍ مُصیٖبت زانٛہہ نہٕ ہٲوۍنم خۄدایے۔ مےٚ اوس یہِ یاد، ییٚمۍ سُنٛد یہِ اوس پران یہِ۔ تہٕ یہِ تہِ اوس مےٚ پَے، یہِ چھُ مضموٗن کیٖمیا۔ اَمہِ پَتہٕ ییٚلہِ یہِ گُزریو، أمِس چھُ اوسمُت اَصلی سٲنِس فادرَس اَسہِ کُن تیوٗت محبت، اَسہِ بٲے بارنٮ۪ن سۭتۍ، زِ یہِ اوس دَپان، مےٚ تھی گوٚژھ نہٕ یِمَن مُصیٖبت یُن، مےٚ تھی گوٚژھ نہٕ یِمَن کانٛہہ پریشٲنی گژھٕنۍ۔ یہِ مضموٗن اوس مےٚ بَڑٕ کھٔنِتھ۔ مےٚ دوٚپ، چلو، بہٕ تُلَن یِہوٚے مضموٗن۔ مےٚ لیوٚکھ یہِ مضموٗن۔ اچھا۔ مےٚ کوٚر یہِ بیاضو پٮ۪ٹھٕ، یِم زَن پرٛانہِ اَتھٕ سۭتۍ لیٚچھمَژٕ بیاض آسہٕ قلمی، تِم ترٛایہِ مےٚ کمپیوٗٹرَس پٮ۪ٹھ، لیٚچھ مےٚ یہِ کیٖمیا مضموٗن۔ اَمہِ پَتہٕ سَنیوس بہٕ أمِس أکِس أکِس مِصرَس، مےٚ کوٚر اَتھ ٹرٛانسلیشن گۄڈٕ اُردو۔ سُہ اُردو ٹرٛانسلیشن کرنہٕ خٲطرٕ گوس بہٕ انیس کاظمی صٲبَس نِش۔ بہٕ چھُس تِہُنٛد مشکوٗر سٮ۪ٹھاہ۔ بہٕ گوس ژۄندٕ پوٗر، بہٕ اوسُس نہٕ ژۄندٕ پوٗر زانٛہہ گوٚمُت۔ بہٕ ییٚلہِ تٔمِس اَمے بدولت گوٚکھ ژٕ تور۔ آ، بہٕ گوس ژۄندٕ پوٗر انیس کاظمی صٲبَس نِش۔ مےٚ دوٚپ تٔمِس، بہٕ اوسُس فلٲنۍ سُنٛد فرزند۔ سُہ ووٚتھ تھوٚد، تٔمۍ کٔرۍ مےٚ میٖٹھۍ۔ دوٚپُن، ژٕ کوٗتاہ اَصٕل رُت ذٲکِر اوس، ژٕ کٔمۍ سُنٛد نیٚچوٗ چھُکھ؟ تہٕ ہے، مٲلۍ سُنٛد بجر کوٚرُن پیش۔ میٲنِس مٲلۍ سُنٛد بجر کوٚرُن پیش۔ تٔمۍ دِژ تَتھ میٲنِس ترجمَس نظر، تٔمۍ کٔر تَتھ تصحیح۔ تَمہِ پَتہٕ گوس بہٕ فاروٲرڈ لیکھنہٕ خٲطرٕ سید باقر صٲبَس نِش، بڈگوم۔ مےٚ دوٚپ سید باقر صٲبَس، مےٚ حظ گٔژھ تُہٕنٛز حوصلہٕ افزٲیی۔ تٔمۍ دوٚپ، ژٕ چھُکھ فلٲنۍ سُنٛد نیٚچوٗ، کِہیٖنۍ پرواے چھُنہٕ۔ تورے ووٚن۔ آ، تٔمۍ دیُت مےٚ فاروٲرڈ اَتھ، انیس کاظمی صٲبَن دیُت فاروٲرڈ، ٹرانسلیشنَس دیٛانو نظر باقر صٲبَن ٹرانسلیشنَس۔ تہٕ دوٚپُن، ژٕ کیٛاہ کَرَکھ اُردو ٹرانسلیشنَس؟ دوٚپُس، یۄس زَن یہِ وٕنکیٚنٕچ پُے چھِ یا سٲری چھِ، اَسہِ چھُ کٲشُر کَم پَہَن وۄتھان۔ یِمَن خبر اُردو ما وۄتھٮ۪کھ؟ خبر سون کٲشُر مرثی، اَمیُک معجزٕ، اَمیُک حمد، اَمیُک نعت، اَمیُک درد چھُ ٹف پَہَن تھوڑا کٲشرِس منٛز۔ یہِ گوٚژھ واتُن سانہِ نٔے جنریشنہِ تام تہِ۔ یِم زَن یہِ مُصنِف، تِمو چھِ علمی کمالات اَتھ واریاہ کمالات، یوٚت نہٕ أسۍ وٕنکیٚن پُے وٲتۍ ہیٚکہِ۔ مےٚ کٔر کٲم، مےٚ کوٚر تَتھ اُردو پٲٹھۍ ٹرانسلیشن۔ مےٚ چھپٲو کِتاب تَتھ، رساء الحسین، کنٹربیوٗٹ کٔرٕم پننِس مٲلِس، اہن حظ، مرحوٗمَس۔ اہن حظ۔ تہٕ اَمہِ پَتہٕ کوٚر مےٚ اَتھ انگریزی ٹرانسلیشن تہِ۔ اہن حظ۔ یہِ سۄ ترٛٲو مےٚ نیٹس پٮ۪ٹھ۔ تَتھ ٲسۍ مےٚ تیٖتۍ کمنٹس آمٕتۍ، یا اَتھ اُردو ییٚلہِ پٔر، اَتھ اوس تیوٗت خوٗبصوٗرت، کمنٹس آیہِ مےٚ، تیٖژاہ حوصلہٕ افزٲیی گٔے مےٚ اَتھ۔ گوہر صٲب، مےٚ ٲسۍ یِم کِتابہٕ 500 چھپایمَژٕ، یِمن درٛاو رٮ۪تھ، رٮ۪تس منٛز مۄکلایہِ مےٚ یِم۔ مےٚ اوس یہِ فری یہِ تھوٚومُت مٲلۍ سٕنٛدِس ناوس پٮ۪ٹھ، رساء الحسین۔ تہٕ یہِ اوس مرثین ہُنٛد۔ تَمہِ پَتہٕ لوٚگ مےٚ مرثی، مےٚ لَگہِ پننِس قلمہٕ سۭتۍ لیٚچھ مےٚ یِم مرثی۔ مےٚ تُج یِم ہُمہِ پٮ۪ٹھ، بہٕ چھُس آز کل تہِ مٔنٛزۍ کمپیوٗٹرس پٮ۪ٹھ تاران، یِم چھُس دَپان، یِم گژھِ سارے محفوٗظ، یِم گژھِ مٔنٛزۍ مٔنٛزۍ ییٚمہِ ساتہٕ ٹایم یِوان چھُ، یِم گژھِ محفوٗظ روزنہِ۔ وۄنۍ چھُم عرض عابد صٲب، سانٮ۪ن ناظریٖنن تبرُکن بوزنٲیِو تُہۍ کینٛہہ مصرٕ اَمے مضموٗنہِ کیمہِ ہٕنٛدۍ تہٕ پتہٕ کٔرۍتو ترجمہٕ تہِ یُس تۄہہِ اِنگلِشس منٛز یا اُردوَس منٛز چھُو ووٚتھمُت، تاکہِ تِمن ترِ فِکرِ کیٛاہ چھُ مضموٗنہِ کیمیا تہٕ کِتھ پٲٹھۍ چھُ أمۍ مُصنِفن یہِ وٮ۪ژھنومُت تہٕ کۭژاہ نظر چھِ أمۍ سٕنٛز وسیع ٲسمٕژ۔ ہنا۔ یۄس یہِ مرثی کیمیا چھِ، اتھ منٛز چھِ سۄنٕچ کتھ۔ کیمیا گٔے اصلی، یہِ گٔے کیمسٹری تہِ، یہِ گوٚو دوا تہِ۔ اچھا۔ یہِ گوٚو سۄن تہِ۔ اگر أسۍ لغوی معنی لغوی، آ، یہِ گوٚو سۄن تہِ۔ اہن حظ۔ کیمیا چھِ سۄنس تہِ ونان۔ یتھ منٛز چھِ تیٖژاہ مِٹھاس یتھ مضموٗنس منٛز، تیٖژاہ گۄبٮ۪ر یتھ مضموٗنس منٛز، یتھ نہٕ کانٛہہ حدٕے چھُ۔ صحیح، صحیح، صحیح۔ تہٕ مےٚ چھُ وزن مرثی ہُنٛد برابر یاد، مگر جُرت چھُس نہٕ کران وُنہِ بہٕ وۄتھٕ تھوٚد، نہ چھِ تیٖژ فرصت تہٕ نہ توتہِ کٔرۍتو تبرُکن، وزنہٕ سانٕے ؤنۍتو، وزنہٕ سانٕے، تہٕ پتہٕ کٔرۍتوس ترجمہٕ تہِ۔ بہٕ کرٕ انشاءاللہ۔ بسم اللہ، بسم اللہ۔ ادٕ بابہٕ سُنٛد سر کۄچھِ اندر ہیتھ حجتِ خدایے آو منٛز بٲنٛدۍ وانو۔ روٗزِتھ اِستاد پۄپھ دٮ۪دن کُن یِہوے صدا لایے ودان ودانو۔ سادٕ اردو ترجمہٕ چھُ اتھ کٔرِتھ۔ پھر اپنے بابا کا سر گود میں لیے حجت خدا علیہ السلام قید خانے کے اندر آ گئے، اپنی پھوپھیوں کے سامنے کھڑے ہو گئے، روتے روتے یہ صدا دی۔ سہل اردو چھُ اتھ، تہٕ پتہٕ کوٚر مےٚ اتھ انگریزی ترجمہٕ تہِ، یُس زن مےٚ وٕنکیٚس آن لاین دٔستیاب تہِ چھُ۔ تہٕ یہِ ترجمہٕ ووت سانہِ وادی نٮ۪بر، ووت یہِ گواہ؟ ذٲکرو پوٚر، ذٲکرو پوٚر، وادی نٮ۪بر تہِ روٗد، اردو پرن والیو تہِ پوٚر۔ تہٕ مین چیٖز وٕنکیٚس چھِ پرنٹس منٛز یہِ دٔستیاب۔ تہٕ وۄنۍ گوٚو ترجمہٕ کٲری چھُس بہٕ یژھان بیٚیہِ تہِ کینٛژن مرثین کرُن، اگر تاکہِ یہِ واتہِ ہے باقٕے کنٹریزن تام، تِکیازِ یۄس زن انگریزی زبان چھِ، یہِ چھےٚ ترقی زبان۔ تہٕ اتھ گوٚژھ گژھُن، اگر تُہۍ اتھ کامہِ سۭتۍ لٔگِتھ چھِو، تہٕ یہِ سلسلہٕ تھٲیِو تُہۍ برونٛہہ کُن۔ کرو انشاءاللہ۔ تہٕ عابد صٲب، تُہۍ چھِو اردوَس منٛز تہِ شٲعری کران، تُہۍ چھِو کٲشرِس منٛز تہِ شٲعری کران، ماشاءاللہ، تۄہہِ چھو کِتاب تہِ لیچھمَژٕ۔ تہٕ اردوَس منٛز چھُو تۄہہِ لیچھمٕژ زندگی کے روز شب، یہِ چھُو تۄہہِ سٮ۪ٹھاہ برونٛہہ کالہٕ پٮ۪ٹھ لیچھمٕژ۔ تہٕ مگر تُہۍ چھِو اَتھ سۭتۍ سۭتۍ نوحہ تہِ لیکھان۔ تبرکن۔ نوحہ تہِ چھُ لیکھمٕتۍ، نوحہ تہِ چھُ لیکھمٕتۍ، ییٚمہِ ساتہٕ تہِ فرصت آیہِ، تَمہِ ساتہٕ لیوٚکھ کینٛہہ نتہٕ کینٛہہ، چاہے سُہ نعت اوس، نوحہ اوس، غزل ٲس۔ یُس تۄہہِ مقبوٗل سپُد نوحہ، یُس تۄہہِ یُہُس تہِ پانہٕ کوٚروٕ سُہ نوحہ؟ نہ، سُہ چھُنہٕ، سُہ چھُ واریاہ پرون نوحہ۔ سُہ چھُ، مےٚ چھُ اکھ، بہٕ وَنو تۄہہِ، مےٚ ووٚن تۄہہِ اوٚتام تہِ، شٲعری چھِ یِوان تَتِنَس ییٚتنَس ژےٚ کینٛہہ سٹرایک گٔژھی، کانٛہہ چیٖز سٹرایک گٔژھی، اِنسان چھُ شٲعر آسان۔ بِلکُل۔ اِنسان چھُ شٲعر۔ ییٚمہِ ساتہٕ کورونا وایرس یُہُس ووٚتھ، گٔے سٹرایک، گٔے جذبات سٹرایک، گوٚو اِنسان مُتٲثِر۔ مےٚ لیوٚکھ، ہوا یہ کون سی چلی، ارے یہ نو بہار میں دھواں دھواں جو اٹھ رہا ہے آج سب میں۔ یعنی تَمہِ وِزِ اوس سبزہ زار۔ یعنی قحط ووٚتھ تہٕ أسۍ گٔے بنٛد۔ بِلکُل، اپریلس منٛز، مارچ اپریلس منٛز۔ ہوا یہ کون سی چلی، ارے یہ نو بہار میں، دھواں دھواں جو اٹھ رہا ہے آج سبزہ زار میں۔ واہ واہ۔ ہمیں خبر سکون کی ملے جہاں کے دید سے، تھکی تھکی نظر رکی ہے کیوں یہ انتظار میں۔ خدائے ذوالجلال تو کریم و مہربان ہے، خدائے ذوالجلال تو کریم و مہربان ہے، شک و شبہ نہیں کوئی ہمارے اعتبار میں۔ رواں دواں سفر رہے گا، رواں دواں سفر رہے گا پھر سے کائنات کا، مجھے یقین ہے، دیکھ تو یہ بادِ انتشار میں۔ بہت اچھی بات۔ یِم ٲسۍ حالات یُہُس۔ یا یِتھے پٲٹھۍ محرمس منٛز یِم زَن نوحہ لیکھان چھِ، تَمہِ وِزِ چھُ چوٗنٛکہِ ماحول آسان، موسم آسان۔ بہٕ وَنو تۄہہِ، واریاہ کال گوٚو، أسۍ ٲسۍ تَمہِ وِزِ ڈَبہٕ بَسان۔ شبِ عاشورہ اوس راتھ، راتَس ٲسۍ ماتم سرایہِ منٛز بیٚہوان۔ أتھۍ منٛز گوٚو کیٛاہ تام یہِ، بہٕ گوس گَرٕ، ماتم امام بارٕ منٛز، بہٕ ووتُس گَرٕ تہٕ مرثی ٲس گوٗنٛجان، شبِ عاشورُک منظر اوس۔ مےٚ پیوٚو یاد زِ جنابِ زینبَس، تٔمِس کیٛاہ آسہِ باسیومُت؟ تٔمِس آسہِ پَے زِ وۄنۍ چھِ یہِ راتھ ٲخری، پَتہٕ کیٛاہ سپدِ؟ سونٛچہِ سُہ، پَتہٕ کیٛاہ سپدِ؟ مےٚ گوٚو احساس، مےٚ دوٚپ، یہِ جنابِ زینب آسہِ دَپان، خۄدایہِ، مےٚ داریو سٲرسٕے ہلم، بہٕ چھُس سٲرسٕے برداشت کٔرِتھ۔ مگر کانٛہہ چھُ مُشکِل لمحہ ہیٚکہِ ٲسِتھ، یُس ساروی کھۄتہٕ مُشکِل آسہِ۔ یُس ساروی کھۄتہٕ مُشکِل لمحہ آسہِ۔ کینٛہہ لمحہٕ ہٮ۪کن ٲسِتھ، یِم زن جنابِ زینبس خٲطرٕ مُشکِل تریٖن آسن۔ مُشکِلو منٛزٕ مُشکِل تریٖن۔ ودان زینب ہلم دورُن تہٕ پرٛٮ۪تھ مُشکِل سہل زونُم شبِ عاشورہ۔ ترنمس منٛز، ترنمس منٛز، تاکہِ محسوٗس سپدِ۔ واریاہ، اتھ گوٚو واریاہ کال وۄنۍ لیکھمٕتِس۔ بِلکُل، وٕنکیٚنس بِلکُل۔ ہیٚکہِ نہٕ شاید وزن یہِ نہ، پوٗرٕ اتھ روزِ گٔژھِتھ۔ سُے اثر برابر یُس تمہِ ساتہٕ اوسُس۔ وداں زینب ہلم دورُم تہٕ پرٛٮ۪تھ مُشکِل سہل زونُم۔ شبِ عاشور ؤلۍ نیرُن، صبح واتُن مےٚ گوٚو مُشکِل۔ دِتِم فریاد سٮ۪ٹھاہ بایو، ژےٚ بوٗزِتھ نا صدا بایو۔ گیا پٔزۍ پٲٹھۍ جُدا بایو، بہٕ درٛایَس برملا بایو۔ سرٛنہِ رَس منٛز سُہ چونُے ژھاے، ہوٚل روزُن مےٚ گوٚو مُشکِل۔ یعنی یِم سٲری سِتم وٕچھِم، مگر اکھ مُشکِل گوٚوم بایہِ سٮ۪ٹھاہ سہل۔ ییٚلہِ ژٕ سرٛنہِ رَس منٛز ؤتھِتھ مےٚ ژھایہِ روزان۔ اوہ، اوہ، اوہ۔ سُہ گوٚو مُشکِل۔ یہِ چھُ واریاہ بوٚڑ نوحہ۔ ارشاد، ارشاد۔ تہٕ اکھ زٕ بند بیٚیہِ۔ دِتِم خطبہ خطیبن سۭتۍ، پٔچِس ننوٲر اسیرن سۭتۍ۔ پٔچِس پتہٕ پتہٕ بہٕ نیزن سۭتۍ، سرے اطہر حسینُن سۭتۍ۔ تسُنٛد پھِرِ پھِرِ سُہ نیزس پٮ۪ٹھ اوٚش ہارُن مےٚ گوٚو مُشکِل۔ وداں زینب ہلم دورُم تہٕ پرٛٮ۪تھ مُشکِل سہل زونُم۔ شبِ عاشور ؤلۍ نیرُن، صبح واتُن مےٚ گوٚو مُشکِل۔ شُکریہ۔ جزاک اللہ، جزاک اللہ۔ عابد حسین گوہر صٲب، اگر أسۍ کِتابَن ہٕنٛدِ حوالہٕ تۄہہِ سۭتۍ کَتھ کَرو، تہٕ تۄہہِ چھُو واریاہَن کِتابَن ترجمہٕ تہِ کوٚرمُت، تۄہہِ چھُو قبیٖلٕچ لُکہٕ کَتھ تہِ لیٚچھمٕژ، تَتھ تہِ چھُو تۄہہِ ترجمہٕ کوٚرمُت۔ تہٕ کۭژاہ کِتابہٕ چھو تۄہہِ یِمَن تۄہہِ ترجمہٕ کوٚرمُت، یا پانہٕ کۄس کِتاب چھو تۄہہِ لیٚچھمٕژ؟ ترجمہٕ چھُ مےٚ واریاہَن کِتابَن کوٚرمُت، چاہے آن لاین چھُ، چاہے تِم آن لاین ایجنسی آسہٕ، گورنمنٹ آف انڈیاہٕچ آسہٕ، انٹرنیشنل ایجنسی آسہٕ۔ مےٚ کوٚر UAE سُنٛد، یُس زَن تِہُنٛد تَتیُک بادشاہ چھُ، تٔمۍ چھِ اَکھ کِتاب لیٚچھمٕژ۔ تٔمۍ سٕنٛز اَکھ بٔڑ کِتاب ٲس، یۄس زَن تٔمِس پبلِکَس منٛز ترٛاوٕنۍ ٲس، تَتھ اوس پاکِستانَس منٛز کنٹربیوٗشن کَرٕنۍ تِمَن، ڈسٹربیوٗشن کَرٕنۍ یا یہِ ترٛاوٕنۍ، تَتھ کوٚر مےٚ اُردو ٹرانسلیشن۔ سۄ ٲس واریاہ بٔڑ کِتاب۔ صحیح۔ سۄ ٲس تقریباً 600 پیج کِتاب۔ بٔڑ کِتاب۔ ہاں، اہن حظ۔ یوٗنایٹِڈ عرب امارات سٕنٛز، بادشاہ سٕنٛز، شاہ تَتیُک۔ یِتھَے پٲٹھۍ گورنمنٹ آف انڈیا کِنۍ تہِ مُختٔلِف پروجیکٹ چھِ، تِمَن چھُ آسان کٲشُر ترجمہٕ، اُردو ترجمہٕ، تہٕ مےٚ چھِ میلٕز واتان، مےٚ چھِ رِکویسٹٕز واتان، بہٕ چھُس تِم اگر فرصت آسہِ تِم ایٚکسیٚپٹ کران، اگر نہٕ ٹایم آسٮ۪م تہٕ سیوٚدُے تِمن وَنان بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ کینٛہہ۔ مگر موسٹلی چھُس کوٗشِش کران بہٕ کرٕ کٲم، ییٖژاہ اِنسانَس سکت چھِ تیٖژاہ کرِ کٲم۔ مےٚ ووٚن نہ زِ محنت چھِ مےٚ باگہِ آمٕژ تہٕ سۄ چھُس بہٕ کران۔ تہٕ اَمہِ علاوٕ یۄس زَن یہِ مِسِنٛگ قبیٖلہٕ چھِ لُکہٕ کَتھٕ، تَتھ چھُ ٹرانسلیشن کوٚرمُت، تَتھ چھِ واریاہ ترجمہٕ کار ٲسۍ أسۍ۔ یا اَمہِ علاوٕ بہٕ گوس نٮ۪بر زیارتس، عمرہ زیارت کرنہِ، مےٚ تُل قلم تتہِ تہِ، مےٚ لیکھۍ پنٕنۍ محسوٗسات، مےٚ لیکھۍ پنٕنۍ ییٚتنس تہِ یتھ جایہِ تہِ وٲتۍ، یتھ تہِ آستانس پٮ۪ٹھ وٲتۍ أسۍ، چاہے مدیٖنہ شریٖف گٔے، مکہ شریٖف گٔے، یا کربلا گٔے، نجف گٔے، قُمس منٛز گٔے، یپٲرۍ یپٲرۍ تہِ أسۍ پھیٖرۍ تتھ سفرس، 40 دۄہن ہٕنٛدِس سفرس منٛز، تِم سٲری محسوٗسات چھِ مےٚ أکِس کِتابہِ منٛز درٕج کٔرمٕتۍ۔ سفرنامہ عشق چھےٚ سۄ کِتاب، سۄ تہِ چھِ مےٚ لیٚچھمٕژ۔ تہٕ تَتھ منٛز چھُ تِم تۄہہِ واقعات سٲری درٕج کٔرمٕتۍ؟ سٲری درٕج۔ یہِ تۄہہِ وٕچھِو۔ سُہ چھُ ٹرٛیولاگ، ہاں، ہاں۔ تہٕ سفرنامہ۔ عابد صٲب، اَسہِ ؤنۍ تو، ییٚمہِ ساتہٕ تُہۍ کربلائے مولا گوٚو، تِمن جایہِ پاکن پٮ۪ٹھ وٲتِو، کیٛاہ محسوٗس کوٚروٕ تۄہہِ تَتہِ؟ تہٕ یا یِم زَن تہِ واقعاتن مرثین منٛز درٕج چھِ کٔرمٕتۍ، کیٛاہ تِم چھا برابر تِمے واقعات؟ تِہٕنٛز ترجمٲنی چھا برابر؟ برابر چھِ تِم۔ بحیثیت اکھ ادیٖب، بحیثیت اکھ قلم کار، بحیثیت اکھ دٲنِشور، ؤنۍ تو اَسہِ۔ کمال چھُ یہِ زِ بہٕ چھُس دَپان، اَسہِ چھُ مرثین منٛز کینٛہہ واقعات درٕج، ییٚتنَس أسۍ اِنسان ایز اے خلق، بندٕ، غلطین ہُنٛد بشر، یہِ شک تہِ ہیٚکہِ کٔرِتھ، صحیح۔ خبر یہِ چھا۔ یہِ چھا نہ چھا۔ مگر کربلا وٲتِتھ گوس بہٕ حٲران زِ تِم چھِ پزے تِم واقعات۔ مثلاً سُہ شیر بی بی سُنٛد تَتہِ چھُ، اَسہِ اوس بوٗزمُت مرثین منٛز چھُ تٔمِس سٕنٛز ذِکِر۔ یِتھَے پٲٹھۍ چھِ، یا أسۍ چھِ کربلاہَس منٛز وٕچھان کَتِنَس چھُ فرات، کَتِنَس چھُ حضرت عباس سٕنٛدۍ آستان، کَتِنَس تٔمۍ سٕنٛدۍ بازو، کَتِنَس تِم، سُہ چھُ مرثین منٛز باضٲبطہٕ درٕج۔ بِلکُل درٕج، بِلکُل۔ یا أسۍ ٲسۍ ییٚتہِ پَران زِ تھزرَس پٮ۪ٹھ کھٔژ جناب زینب مرثین۔ درِ زینب یَتھ وَنان چھِ۔ زینب، سُہ چھُ باضٲبطہٕ تھزرَس پٔزۍ پٲٹھۍ۔ سانٮ۪ن مرثین منٛز چھُنہٕ کانٛہہ اِشکال۔ سانیو مُصنِفو چھُنہٕ کانٛہہ تیُتھ چیٖز لیوٗکھمُت یُس زَن تواریٖخَس منٛز موٗجوٗد چھُ، تہٕ سُہ چھُ پرٛٮ۪تھ لینٛگویج منٛز موٗجوٗد۔ مےٚ وٕچھ تِم کِتابہٕ تہِ، یا عربی یَس منٛز، انگریزی منٛز وٕچھِو تُہۍ، یِم تواریٖخَس منٛز موٗجوٗد، یِم کِتابہٕ یِم زَن سانیو مُصنِفو، کٲشرٮ۪و مُصنِفو بطورِ مرثی پیش کَرِمَژٕ چھِ، تِم چھِ باضٲبطہٕ تَتہِ۔ تہٕ اَکھ کَتھ چھَم، اَکھ ضمنی سوال چھُم أنٛدری وۄتلاوان، اگر یِمو ییٖتیٛاہ علمی کمالات چھِ یِمو سانیو مُصنِفو کٔرمٕژ، کٲفی مرثی چھِ یِمو لیچھمٕژ، 500-600 مرثی چھِ بازرَس منٛز نظرَن منٛز یِوان، تَمہِ علاوٕ تہِ آسہِ واریاہ کلام یِمو لیوٗکھمُت، بیٚیہِ تھدِ پایُک کلام، یَتھ یِم زَن تہِ مقام بند سانہِ مرثی چھِ، یِمن مُصنِفن کیٛازِ چھِنہٕ أسۍ وَنان شٲعر؟ بحیثیت اکھ شٲعر، ژٕ اکھ ادیٖب، اکھ قلمکار، اکھ دٲنِشور، اکھ تنقیٖد نگار، بہٕ وَنو تۄہہِ، بہٕ وَنو نثر نگار۔ یِم کیٛازِ چھِنہٕ شٲعر؟ یِم چھِ شٲعر باضٲبطہٕ، یِم چھِ صوٗفی شٲعر۔ یِمو چھُ چوٗنٛکہِ تیٚلہِ کِتھ پٲٹھۍ چھِکھ مُصنِف لیکھان؟ نہ، مُصنِف چھِ وَنان تَس یُس زَن تصنیٖف کَرِ۔ تصنیٖف وٕچھ حظ، بہٕ لیکھٕ شٲعری پٮ۪ٹھ کِتاب، تَمہِ کِتابہِ ہُنٛد مُصنِف چھُس بہٕ۔ شٲعر چھُ لۄکُٹ لفظ اَتنَس، مُصنِف چھُ بوٚڑ لفظ۔ اچھا۔ بہٕ اگر لیکھٕ نثر، بیٚیہِ لیکھٕ نظم، بیٚیہِ لیکھٕ ٹاک، بیٚیہِ لیکھٕ مزاحیہ ٹاک، بیٚیہِ لیکھٕ ڈرامہ، پتہٕ ترٛاوٕ بہٕ یہِ أکِس کِتابہِ منٛز۔ بہٕ چھُس ڈرامہ نگار تہِ، بہٕ چھُس شٲعر تہِ، بہٕ چھُس نثر نگار تہِ۔ ٹھیٖک چھا؟ اَتہِ کُلہُم اگر بہٕ اَمہِ کِتابہِ ہُنٛد چھُس، بہٕ چھُس مُصنِف، تصنیٖف کرن وول۔ تصنیٖف چھُ بوٚڑ لفظ۔ تصنیٖف چھُ شٲعرِ کھۄتہٕ بوٚڑ لفظ۔ شٲعر مطلب گوٚو شٲعری یٲژ کرِ۔ تِم چھِ سٲنۍ یِم زَن مُصنِف چھِ، اَمہِ موٗجوٗب تِمو چھِ صنف تیار کٔرمٕژ مرثین ہٕنٛز۔ مرثین ہٕنٛز اکھ صنف۔ ہاں، اکھ صنف تیار کٔرمٕژ۔ گوٚو مرثی چھِ شٲعری ہُنٛد اکھ الگ صنف۔ تِم چھِ شٲعری کھۄتہٕ بوٚڑ۔ شٲعری لفظہٕ کھۄتہٕ چھُ بوٚڑ مُصنِف لفظ۔ سو تِمن مُصنِف وَنُن چھُنہٕ کم پایہِ تِمن کینٛہہ۔ تِم چھِ، بہٕ وَنہٕ، تِم چھِ عٲلِم ٲسمٕتۍ۔ بہٕ وَنہٕ، سٲنۍ مُصنِف چھِ عٲلِم ٲسمٕتۍ، روحٲنی شٲعر ٲسمٕتۍ، صوٗفی شٲعر ٲسمٕتۍ، کمالٕکۍ، یَتھ نہٕ کانٛہہ کٕہٕنۍ وٲتِتھ ہیٚکہِ، یَتھ تہٕ دورایی چھُنہٕ تَتہِ پٮ۪ٹھ کٲنٛسہِ ہیٚکہِ وٕنکیٚن کِس زمانَس منٛز لیکھِتھ تِژھ مرثی کانٛہہ، یُس زَن لیکھنہٕ چھِ آمژٕ۔ مےٚ پَرِ واریاہ حمد، مرثی۔ نعت، حمد۔ مدح، ہاں؟ تیُتھ لفظ، تِتھۍ لفظ، تِتھۍ لفظ، یِم نہٕ گرانہٕ، زبٲنی گرانہٕ لفظ۔ گرانہٕ۔ آ، یِم نہٕ سوالٕے چھُنہٕ، تِم لفظ کیٛاہ چھِ وٕنکیٚنَس سٲنِس ادبس منٛز کُنہِ صنفس منٛز موٗجوٗد، یِم زن مرثین منٛز چھِ۔ تہٕ بیٛاکھ کتھ چھِ حظ عابد صٲب، چوٗنٛکہِ اگر أسۍ کٲشرِ ادبٕچ کتھ کرو أسۍ، یُس زن سٲنۍ غزل چھِ یا نظم سٲنۍ چھِ یا رُبٲعی سٲنۍ چھِ، کٲشرٮ۪ن مرثین چھُ یہِ امتیاز تہِ، اتھ بنیوٕ ڈکشنری تہِ۔ یعنی باضٲبطہٕ چھِ گۄڈٕ ڈکشنری، یُس کانٛہہ مرثی زانہِ یا پرنہِ یژھِ، تٔمِس چھِ گۄڈٕ ڈکشنری پرٕنۍ، یتھ لفظس کیٛاہ چھُ معنی۔ بِلکُل، بِلکُل صحیح۔ تیٖتۍ ٹف لفظ چھِ۔ چھِ حظ لفظ؟ تیٖتۍ ٹف لفظ۔ پرٛٮ۪تھ کُنہِ فارسی لفظ چھُ، عربی لفظ چھُس، ہندی لفظ چھُس، یا باقٕے باقٕے زبٲنۍ ہٕنٛدۍ لفظ۔ اَمہِ خٲطرٕ چھِ أمِس ڈکشنری۔ گوٚو أسۍ وَنو امتیاز سا چھُ سانہِ کٲشرِ، یُس زَن کٲشِر مرثی سٲنۍ چھِ، یُس زَن سون رسٲیی ادب چھُ، اَتھ سا بنے وۄنۍ باضٲبطہٕ ڈکشنری۔ واریاہ سرٛوٚن چھُ یہِ، واریاہ سرٛوٚن، واریاہ مُشکِل چھُ، واریاہ مُشکِل چھُ۔ أکِس أکِس لفظن نیران 10 10 معنی۔ صحیح، أکِس أکِس لفظس۔ تِکیٛازِ یہِ چھُنہٕ کٲشرُے یوت اَتھ منٛز کینٛہہ۔ اَتھ منٛز چھُ فارسی تہِ مِکس، اَتھ منٛز چھُ عربی تہِ مِکس، اَتھ منٛز چھُ سنسکرت تہِ چھُ واریاہ لفظ، یِم زَن سانٮ۪ن مرثین منٛز چھِ۔ کٲشُر گوٚو أسۍ تہِ، کٲشُر تہِ چھُ، اُردو تہِ چھُ، فارسی تہِ چھُ، سنسکرت تہِ چھُ، عربی تہِ چھُ۔ یِمن ییٖژاہ لنٛگویجن منٛز چھُ عبوٗر تِمن نفرن اوسمُت۔ یُس زَن رٲج العمل تِمن زبان تَمہِ دۄہ ٲس، سۄ ٲس مِکسچر آف آل these. گوٚو تِمو چھُ سنسکرت تہِ چھُ۔ تِمو چھِ کینٛہہ لفظ تِم لیکھمٕتۍ، یِم سنسکرت لفظ۔ بِلکُل صحیح۔ تِمو چھِ تِتھۍ ٹف کٲشِرۍ لفظ ترٛٲومٕتۍ، یِم نہٕ ورتاوسٕے منٛز یِوان چھِ کُنہِ جایہِ۔ اَمہِ خٲطرٕ چھُ ڈکشنری ضروٗری وٕچھِنۍ۔ واریاہ ضروٗری۔ فارسی، عربی لفظ۔ تِمو چھُ عربی تہِ یوٗز کوٚرمُت تَتھ منٛز۔ تہٕ یہِ تِہُنٛد کمال ہیٚکہِ، تَتھ ہیٚکہِ نہٕ کٕہٕنۍ وٲتِتھ۔ تہٕ ییٚمہِ ساتہٕ تُہۍ تَتھ جایہِ پاکَس پٮ۪ٹھ وٲتِو، کیٛاہ گوٚو محسوٗس؟ بہٕ وَنو تۄہہِ، یُس درد یا یۄس منظر کشی دٮ۪ماغَس منٛز ییٚتنَس مےٚ ٲس یا سارنٕے زٲیرَن آسان چھِ، تور وٲتِتھ چھُ سُہ منظر کشی بدلان۔ یہِ چھِ حقیٖقت۔ ییٚتٮ۪تھ چھُ باسان مےٚ، امام حسین علیہ السلام کوٗتاہ غریٖب اوس کربلاہَس منٛز۔ صحیح۔ ییٚلہِ بہٕ تور ووتُس، بہٕ گوس خۄش، مےٚ آو اَسُن۔ یہِ چھا سُے امام حسین، ییٚمِس پٮ۪ٹھ بہٕ ودان چھُس؟ ہے، شاندار روزٕ بنٲوِتھ، شاندار لَچھِ بٔدۍ لُکھ یِوان۔ قبرِ مُبارکس منٛز۔ بہٕ اوسُس دَپان، شاید ما چھُ امام حسین وٕنکیٚس تہِ غریٖب۔ حضرت عباس ما چھُ تِتھَے پٲٹھۍ یَتھ منٛز؟ مظلوٗمیتس منٛز۔ مظلوٗمیتس منٛز۔ جناب زینب، نہ، تِم چھِ تَتہِ تَتھ شاہانس منٛز وٕنکیٚس چھُ تِمن دیٖن اللہ تعالیٰ۔ تَمہِ کہِ وساطتہٕ ترقی تہٕ امن عراقس، یِمو تِتھ شوٗبدار تِم استان تھٲومٕتۍ چھِ، تتہِ چھُ دِل خۄش تہِ گژھان۔ صحیح۔ تتہِ چھُنہٕ سُہ اثر، بہٕ ونو تۄہہِ، تتہِ زن پرٕ ہا بہٕ مرثی، مصیبت چہِ مرثی۔ مےٚ چھُ باسان برونٛہہ کُنہِ بوٚڑ بارٕ استان، رونق یتھ چھِ، تیٖژ رونق یتھ چھُ، ماشاء اللہ، ماشاء اللہ۔ تتہِ چھُ مےٚ اثر کم، تتہِ گوٚو مےٚ اثر کم۔ اسہِ پرِ استانس منٛز مرثی تہِ۔ سۄ مرثی اگر بہٕ ییٚتہِ پرٕ، ییٚتہِ چھُ گژھان اثر، ییٚتہِ گژھِ زبردست اثر۔ تتہِ گوٚو نہٕ تیوٗت اثر مےٚ۔ تۄہہِ پٔرِو پانہٕ تہِ تتہِ مرثی؟ آ، تتہِ اوسُس بہٕ خۄش۔ مےٚ ووٚن مرثی ہیر امام حسینس روضس پٮ۪ٹھ منٛز۔ تہٕ امہِ علاوٕ گوس بہٕ تتہِ ٹی وی، تتہِ اوس اکھ ٹی وی۔ تۄہہِ چھُو انٹرویو اکھ تہِ دیُتمُت تتہِ؟ ہاں، ہاں۔ تتہِ اوس انگلش چینل چلان، امام حسین ٹیلی ویژنٕچ، تمیُک ایڈیٹر سمکھ مےٚ روضس منٛز۔ چوٗنٛکہِ اسہِ اوس نہٕ فارسی تہٕ عربی تِمن سۭتۍ عام پٲٹھۍ ٲسۍ نہٕ کٲنٛسہِ سۭتۍ ہٮ۪کان کتھ کٔرِتھ۔ پتہٕ ییٚلہِ مےٚ اکھ نفر وُچھ انگلش پٲٹھۍ گژھان کتھ کران، بہٕ گوس تٔمِس برونٛہہ کُن، مےٚ دوٚپ، "چلو، اکھ نفر سمکھیو، أمِس سۭتۍ کتھ ہٮ۪کو کٔرِتھ۔" توتہِ پرٛژھو أمِس کینٛہہ ییٚتیُک حالات۔ تہٕ سُہ اوس انگلش ایڈیٹر، ایران کُے اوس سُہ تہِ۔ تٔمِس سمکھُس بہٕ، دوٚپمَس، "بہٕ چھُس یِتھ پٲٹھۍ کٔشیٖرِ پٮ۪ٹھ، بہٕ چھُس جرنلسٹ، بہٕ چھُس یِتھ پٲٹھۍ میٖڈیا۔" دوٚپُن، "ژٕ یہِ مےٚ نِش، میٲنِس اَتھ منٛز، you come to my office, we will talk to you." اَسہِ سۭتۍ چھُ اکھ پروگرام آسان یِمن زٲرٮ۪ن سۭتۍ، تہٕ أسۍ کرو اکھ پروگرام ژےٚ سۭتۍ۔ مےٚ کوٚر تَتہِ انگلش پٲٹھۍ اکھ پروگرام تہِ، تقریباً 20-25 مِنٹن۔ تٔمۍ پرٛژھ مےٚ زِ کٔشیٖرِ منٛز کِتھ پٲٹھۍ چھُ محرم یِوان مناونہٕ۔ تہٕ مےٚ ووٚن سُہ، تَتہِ تٔمۍ ووٚن مےٚ کٔشیٖرِ منٛز کیٛاہ چھُ محرمٕچ یا یِمن روزن ہٕنٛز عقیٖدت کۭژاہ چھِ، تہٕ سُہ ووٚن مےٚ تَتنَس۔ تہٕ ماشاء اللہ، ٹھیٖک اکھ کمیونِکیٹ گوٚو، اکھ سٲنۍ میسیج اکھ گٔے، تِکیازِ پاکستانس منٛز چھُ ڈِفرنٹ کلچر امہِ محرمُک، اسہِ چھُ ڈِفرنٹ کلچر۔ پاکستانس منٛز چھُ کانفلکٹ پٲدٕ گژھان اتھ محرمس منٛز، یہِ ہسا یہِ مسلکی کانفلکٹ۔ اسہِ تہِ چھِنہٕ ییٚتہِ گژھان کٔشیٖرِ منٛز مسلکی زانٛہہ وٕچھ نہٕ اسہِ، نہ چھِ اسہِ تِم کانفلکٹ ییٚتہِ۔ اسہِ تھٲیِن اللہ تعالیٰ اتحاد اتفاقس منٛز، تہٕ اسہِ پزِ تہِ نہٕ یِمن منٛز یہِ گژھُن۔ بہرحال، وقت گوٚو اسہِ واریاہ سٮ۪ٹھاہ کتھ پانہٕ ؤنۍ ہم کلام سپدان، تہٕ تۄہہِ چھُو واریاہ کلام لیوٗکھمُت، چاہے اردوَس منٛز چھُ لیوٗکھمُت تۄہہِ، کٲشرِس منٛز، یا نوحہ چھُو تۄہہِ لیکھمٕتۍ، واریاہ نوحہ چھُو تۄہہِ لیکھمٕتۍ، تہٕ اتھ چھوا تۄہہِ کِتٲبی صوٗرت وُنیُک تام دِژمٕژ اتھ پننِس قلمس، کانٛہہ کِتابا تۄہہِ شایع کٔرمٕژ؟ وٕچھِو، ییٚتنَس قلم رُکہِ نا، تَتنَس گژھِ کِتابت سٹارٹ۔ صحیح۔ ییٚتنَس قلم رُکہِ، وُنہِ چھُنہٕ قلم رُکِتھ کینٛہہ، وُنہِ چھُ قلم جٲری۔ وُنہِ چھُ قلم جٲری، انشاءاللہ۔ تہٕ میٲنۍ نصیحت چھِ میانٮ۪ن بوزن والٮ۪ن یہِ زِ محنتس چھُ پھل۔ صحیح، صحیح، صحیح۔ اسہِ سارنٕے بوزن والٮ۪ن، یِم تہِ اسہِ وٕچھان چھِ، اگر کانٛہہ مقام حٲصِل چھُ کوٚرمُت، کانٛہہ ناو چھُ حٲصِل کوٚرمُت، it is only hard work, it is only hard work and dedication. یۄس تہِ کٲم کرو، سۄ چھِ کرٕنۍ ڈیڈِکیشن سان۔ بہٕ وَنو تۄہہِ، بہٕ یَتھ بینکس منٛز کٲم کران چھُس، مےٚ کٔر واریاہن ادارن سۭتۍ کٲم، واریاہن محکمن منٛز کٲم۔ ریڈیو کشمیر چھُ، دوٗردرشن چھُ، ٹرانسلیشن چھُ، ادب چھُ، جرنلزم چھُ، سپورٹس چھُ، مگر ییٚتنَس تہِ کٲم کٔر، تَتِس کوٚر کنٹریبیوٹ وِد فُل ہارٹ۔ صحیح۔ Never be half hearted. صحیح، صحیح۔ یعنی یُس ٹایم دِمو، سُہ چھُ فُل ہارٹڈ دیُن۔ بہٕ وَنو تۄہہِ، مےٚ کٔر دوٗردرشنس منٛز، I have never been first time بہٕ بَنیوس پروڈیوسر، بہٕ بَنیوس تیُتھ پروڈیوسر زِ تِمو کٔرۍ تعریٖف۔ مےٚ بَنٲے واریاہ ایپِسوڈ دوٗردرشن خٲطرٕ، ڈایریکٹ کٔرۍ مےٚ پانے، پروڈیوس کٔرۍ مےٚ پانے، لیکھۍ مےٚ پانے۔ محنتہٕ سۭتۍ پننہِ۔ محنتہٕ سۭتۍ۔ بیٚیہِ گوٚو نہٕ زٕہٕنۍ ایفیکٹ تَمہِ سۭتۍ میون یُس زَن پیشہٕ اوس۔ پیشہٕ اوس۔ یۄس زَن مےٚ ڈیوٹی ٲس۔ یۄس مےٚ 10 ٹُو 4 ڈیوٹی ٲس دِنۍ، بہٕ اوسُس سۄ تہِ دِوان، ماشاء اللہ، بہتریٖن پٲٹھۍ۔ پَتہٕ اوسُس شوقٕچ یہِ کٲم کران سایڈَس، یہِ تہِ اوسُس کران شوقہٕ سان۔ تہٕ چوٗنٛکہِ اَکہِ ساتہٕ گوٚو تۄہہِ اعتراض، ییٚمہِ ساتہٕ تۄہہِ سُہ سیٖریل بَناوُن، تَمہِ ساتہٕ گوٚو تۄہہِ اعتراض، تہٕ مگر تَتھ پیوٚو تۄہہِ دفتر پٮ۪ٹھ لیکھِتھ تہِ اَنُن۔ ہاں، مثلاً اعتراض گوٚو یہِ زِ ژٕ ہٮ۪ککھا کٔرِتھ یہِ؟ ژٕ چھُکھ بینکس منٛز کٲم کران، ژٕ ہٮ۪ککھا کٔرِتھ؟ مےٚ دیُت پرٛوٗف کٔرِتھ، آ، بہٕ ہٮ۪کہٕ کٔرِتھ، مےٚ اوٚن پٔرمِشن، بہٕ ہٮ۪کہٕ کٔرِتھ۔ مےٚ بَنٲے دوٗردرشن خٲطرٕ معذوٗری چھَنہٕ محروٗمی، یِم تہِ بَنٲے 10 ایپِسوڈ مےٚ، CBR ٲسۍ تِمن دۄہن وَنان۔ بِلکُل۔ مےٚ کوٚر سٲنۍ کھِلٲڑۍ 10 شخص یِم زَن ییٚتِکۍ سپورٹس نامور ٲسۍ، تِمن پٮ۪ٹھ بَنٲے مےٚ ڈاکومٮ۪نٹری۔ تہٕ بیٚیہِ کٔر تِمو پزرٲیی تہِ پتہٕ حٲصِل۔ ہاں، مےٚ کوٚر لرِ پھِرِس پٮ۪ٹھ ایپِسوڈ، 10 ایپِسوڈ، لرِ پھِر کوٗتاہ گوٚو زمانس، چاہے سُہ تعمیٖر ترقی منٛز چھُ، کھٮ۪ن چٮ۪نس منٛز چھُ، وۄتھنس بیٚہنس منٛز چھُ، پلو پوشاکس منٛز چھُ، یتھ تہِ منٛز تہِ چینج گٔیہِ، پٔتمہِ پٮ۪ٹھ نیر آو، تِم سٲری ایپِسوڈ کٔرۍ مےٚ۔ یا یِتھے پٲٹھۍ نالے سِنٛدس پٮ۪ٹھ بنٲو مےٚ ڈاکومٮ۪نٹری، 10 ایپِسوڈ بنٲے مےٚ نالے سِنٛدس پٮ۪ٹھ، گگن گیٖرِ پٮ۪ٹھ برابر شوٗتۍ پوٗر تام۔ صحیح۔ تتھ نالس پٮ۪ٹھ سُہ تمِچ نالٕچ تواریٖخ، اتہِ کیٛاہ چھُ نیران، امہِ کِس بس کِندر اپار یپور چھُ، یعنی ڈِپِکٹ کوٚر زِ یہِ نالہٕ کوتاہ مالا مال چھُ۔ صحیح۔ نہ صرف آب کِس معاملس منٛز، بلکہِ پاور سٹیشن زٕ ترٛےٚ چھُ یہِ دِوان، بلکہِ سیٚکھ باجر چھُ یہِ اتہِ دِوان۔ گوٚو، یِم سٲری چیٖز کٔرۍ مےٚ ہاے لایٹ یِمن ایپِسوڈن منٛز۔ لرِ پھیُر کوٚر، سٲنۍ کھِلٲڑۍ کٔرۍ، معذوٗری چھنہٕ محروٗمی کٔر۔ تہٕ یہِ ٲس سٲرٕے تخلیٖقی کٲم، ییٚتٮ۪ن زن لیکھُن پیوٚو۔ یعنی ہیٚرِ اوس نہٕ وسان کانٛہہ چیٖز۔ زندگی منٛز چھُنہٕ کٕہٕنۍ چیٖز یِوان تالو کِنۍ۔ دَپ محنت چھِ کَرٕنۍ تَمہِ خٲطرٕ۔ ییٚلہِ دروازٕ مُژراوو، دروازٕ گژھِ یَلہٕ، موقعہٕ چھِ یَلہٕ گژھان۔ تہٕ عابد صٲب، چوٗنٛکہِ تُہۍ ٲسِو ڈَبہٕ بسان، ڈَبہٕ پٮ۪ٹھ کوٚروٕ تۄہہِ سکوٗن سرینگر اختیار، تہٕ یہِ کر کوٚروٕ تہٕ کیٛازِ کوٚروٕ؟ یہِ اوس 1997، أسۍ ٲسۍ ڈَبہٕ بسان۔ پتہٕ ٲسۍ، چوٗنٛکہِ مےٚ اوس پننِس پرنس دوران وُچھمُت زِ اَسہِ چھِ ڈیرٕ پٮ۪وان شہرن منٛز کرٕنۍ، أکِس جایہِ بیٚیِس جایہِ پٮ۪وان روزُن۔ مےٚ دوٚپ، پگاہ اگر میانٮ۪ن بچن پرُن پیوٚو، تِمن تہِ پٮ۪ن یِمے ڈیرٕ ژھانڈٕنۍ پتہٕ۔ اچھا، اچھا، اچھا۔ سو، تِم مُشکِلات کم کرنہٕ خٲطرٕ ووٚن مےٚ پننِس والدِ محترمس، دوٚپمس، أسۍ ہٮ۪مو ڈیرٕ جاے شہرس، شہر کھسو۔ تٔمۍ کوٚر نہٕ زانٛہہ ہانکار۔ سُہ اوس دپان، یہِ چھُ ژےٚ گُزارُن، تہٕ واریاہ اعتبار اوس کران، واریاہ اعتبار۔ یہِ بہٕ پننِس مٲلِس جنت گارس ونہٕ ہا، سُہ اوس دپان، یہِ کرِ نہٕ زٕہٕنۍ غلط، سونٛچہِ نہٕ زانٛہہ تہِ غلط، یہِ چھُ اصل سونٛچان۔ تہٕ ہیٚژ اَسہِ، وۄنۍ کھٔتۍ أسۍ شہر۔ پتہٕ بنے نہٕ یہِ ڈیرٕ جاے کینٛہہ، پتہٕ بنے یہِ مستقل سکوٗنت۔ 1997 پٮ۪ٹھ چھِ أسۍ وٕنکیٚس لال بازرس منٛز روزان۔ تہٕ ڈبس منٛز ٲسۍ 1997 تام روزان، مگر مےٚ چھُ فخر زِ بہٕ چھُس ڈبُک روزن وول، تِکیازِ میٖراث چھُ تتیُک، خوٗن چھُ تتیُک، میٚژ چھِ تتِچ، تہٕ یُس زن تتیُک ماحول، ادبی ماحول تہٕ تعلیٖمی ماحول چھُ، سُے چھُ کیری کران أسۍ۔ سُہ چھُ برونٛہہ کُن پکناوان۔ برونٛہہ کُن پکناوان۔ تہٕ امہِ علاوٕ اوس میٲنۍ جنت گارن اکھ شجرِ نسب تہِ تیار کوٚرمُت، پننہِ اتھٕ شجرٕ پنُن ساداتن ہُنٛد، ڈبہٕ کٮ۪ن ساداتن ہُنٛد شجرٕ۔ سۄ چھِ تقریباً 60 ورقن پٮ۪ٹھ، 60 صفحن پٮ۪ٹھ مشتمل۔ سُہ چھُ مےٚ نِش محفوٗظ، یُس زن تٔمۍ واریاہ محنت ٲس کٔرمٕژ، تگہٕ دو ٲس کٔرمٕژ تٔمۍ، جایہِ پتہٕ جایہِ پھیٖرِتھ۔ سُہ ژٕندٕ پوٗر ووت، سُہ پالر ووت، دِوُر ووت، تٔمۍ کٔرۍ تٔمۍ جمع پنُن شجرِ نسب ساداتن ہُنٛد۔ سُہ تہِ چھُ مےٚ اکھ تہٕ سُہ کوٚر وۄنۍ رِوایِو؟ آ، سُہ چھُ رِوایِو کٔرِتھ، سُہ چھُ مےٚ مٲلۍ سُنٛد تبرُک اکھ، تٔمۍ چھِ واریاہ محنت اتھ پٮ۪ٹھ کٔرمٕژ۔ تَتھ چھُ پوٗرٕ پٲٹھۍ محفوٗظ، رٲچھ کٔرِتھ۔ یَتھ بہٕ رٲچھ کران چھُس، یَتھ بہٕ رٲچھ کران چھُس۔ تہٕ ٲخرس پٮ۪ٹھ کۄس کتھ، کۄس میسیج چھُکھ ژٕ ییٚمہِ سانہِ پروگرام کہِ حوالہٕ ناظریٖنن دِنۍ یژھان؟ وٕچھ حظ، مےٚ چھِ زانان، عابد گوہرس چھِ زانان ریڈیو کشمیٖرُک اکھ پریزنٹر، بہٕ چھُس پروگرام کران ریڈیو کشمیٖر پٮ۪ٹھ۔ مےٚ چھُ پنٕنۍ یوٗٹیوٗب چینل تہِ، یتھ پٮ۪ٹھ بہٕ مُختٔلِف پنٕنۍ چیٖز تراوان چھُس، گرِ کریٹ کران تہٕ تراوان تتھ پٮ۪ٹھ۔ تہٕ بہٕ چھُس لیکھان تہِ، بہٕ چھُس فری لانس جرنلزم تہِ کران، بہٕ چھُس ٹرانسلیشن تہِ کران۔ مگر اکھ نصیحت چھِ میٲنۍ یہِ زِ زٕہٕنۍ گژھِ نہٕ اپارچُنِٹی دکہٕ دیُن۔ ییٚتنَس تہِ کانٛہہ موقعہٕ یی اِنسانَس، چاہے سُہ لۄکٕٹ کٲم آسہِ یا بٔڑ کٲم آسہِ، بہٕ چھُس پنٕنۍ ناظریٖنَن، پنٕنٮ۪ن بوزَن والٮ۪ن یہِ نصیحت کران، پنٕنٮ۪ن لۄکٹٮ۪ن دوستَن عرض کران، یہِ گُزٲرِش کران زِ ییٚتنَس تہِ موقعہٕ یی، سُہ لۄکُٹ موقعہٕ آسہِ یا بوٚڑ موقعہٕ آسہِ، تَتھ گژھِ نہٕ دکہٕ دیُن کینٛہہ۔ اپارچُنِٹی چھِ زندگی منٛز اَکہِ پھِرِ یِوان، سۄ اپارچُنِٹی چھِ گریب کرٕنۍ، پتہٕ چھِ محنت تَتھ پٮ۪ٹھ کرٕنۍ، پتہٕ چھِ ڈیڈِکیشن ہاوٕنۍ، پتہٕ چھُ شوق تَتھ کُن کریٹ کرُن تہٕ محنت کرٕنۍ۔ محنتس چھُنہٕ زٕہٕنۍ پھل راوان، محنتُک پھل چھُ سٮ۪ٹھاہ میوٗٹھ آسان تہٕ محنتس چھُ ضروٗر پھل میلان۔ کانٛہہ محنت چھَنہٕ یۄس رایگان گژھان چھِ۔ یہِ چھُ میون پیغام سارنٕے پننٮ۪ن لۄکٹٮ۪ن بُزرگن۔ بُزرگن چھُم اکھ گُزٲرِش، تِم ٲسۍ تن لۄکٹٮ۪ن حوصلہٕ افزٲیی تہِ کران۔ لۄکٹٮ۪ن چھِ واریاہ حوصلہٕ افزٲیی ہٕنٛز ضروٗرت، مگر بُزرگن چھِ یہِ کنجوٗسی ترٛاوٕنۍ زِ تِم کیازِ چھِنہٕ حوصلہٕ افزٲیی کران لۄکٹٮ۪ن۔ بہٕ چھُس پننٮ۪ن لۄکٹٮ۪ن، اگر تِمن 10 پونٛسہٕ نِچ صلٲحیت چھِ، اگر تِم اَکوے پونٛسہٕ تہِ کرن، تمہِ پتہٕ چھُ شاباش تِمن کرُن، تیٚلے پکن تِم نَو پونٛسہٕ برونٛٹھ۔ بہرحال، عابد حسین گوہر صٲب، دِل چھُنہٕ مانان حقیٖقتاً أسۍ کرو یہِ پنُن یُس زن یہِ پروگرام چھُ، یہِ روٗبروٗ پروگرام أتی ختم، تِکیازِ وقتٕچ چھِ مجبوٗری، سٮ۪ٹھاہ مصروٗفیاتو باوجوٗد دِتوٕ تۄہہِ اَسہِ پنُن قۭمتی ٹایم، تۄہہِ دِتوٕ پننٮ۪ن تخلیٖقن مُتعلق زانکٲری اَسہِ، تۄہہِ دِژوٕ پنٕنۍ قلم کٲری مُتعلق اَسہِ زانکٲری اَسہِ، تۄہہِ دِژوٕ پننہِ شٲعری مُتعلق اَسہِ زانکٲری، بڑِ پایہِ دِژوٕ تۄہہِ نوحن مُتعلق یا مضموٗنہِ کیمہس مُتعلق زانکٲری۔ أسۍ کرو تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ زِ تۄہہِ دِژوٕ اَسہِ سٮ۪ٹھاہ اہم زانکٲری ادبہٕ کہِ حوالہٕ یا ترجمہٕ کٲری ہٕنٛدِ حوالہٕ۔ تہٕ بیٚیہِ اَکہِ لَٹہِ تُہُنٛد شُکریہ۔ غنی صٲب، یہِ چھِ تُہٕنٛز نوٲزِش، تُہُنٛد شُکریہ، تۄہہِ اوٚنوٕ تشریٖف مےٚ نِش۔ تُہۍ چھِو ماشاء اللہ شوق مند تہٕ تۄہہِ تھٲیِن اللہ تعالیٰ دِیِن توفیٖق، یُس زَن تۄہہِ مِشن تُلمُت چھُو، یہِ پَکہِ برونٛٹھ، تاکہِ اَمہِ سۭتۍ میلہِ سانٮ۪ن جوانَن تحریٖک۔ شُکریہ۔ تِم ما ہیٚچھن شاید اَمہِ منٛز کینٛہہ، تِمن ما نیرِ اَمہِ منٛز کینٛہہ، نیرِ ضروٗر، اگر تِم لولہٕ سان وٕچھن۔ شُکریہ۔ شُکریہ تُہُنٛد۔ السلام علیکم۔ ناظریٖن، أسۍ کرو تُہُنٛد تہِ شُکریہ زِ تُہۍ روٗدِو برابر اَسہِ سۭتۍ یَتھ پروگرامَس منٛز۔ تۄہہِ وٕچھِو یہِ پروگرام، عابد حسین گوہر صٲبَن دِتۍ سٮ۪ٹھاہ مۄلٕلۍ تہٕ مُفیٖد مشورٕ۔ اگر أسۍ پٔزۍ پٲٹھۍ یِمن مشورن پٮ۪ٹھ عمل کرو، سٲنۍ زندگی پٔزۍ پٲٹھۍ پھلہِ تہٕ پھوٗلہِ تہِ۔ تہٕ از گوٚو یُتُے، اگر خۄدایَن اَسہِ زندگی دِژ تہٕ بیٚیہِ کرو عابد حسین گوہر صٲبَس سۭتۍ بیٚکِس موضوعس پٮ۪ٹھ کتھ۔ توٚتامَتھ تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔ السلام علیکم۔